السلام علیکم میرے عزیز پیارے بچو، پانچویں جماعت کے، گورنمنٹ گرلز مڈل اسکول وڈی پورہ۔ امید ہے کہ آپ ٹھیک ہوں گے، آپ کے گھر والے بھی ٹھیک ہوں گے۔ تو کل ہم نے کچھ سوالات کے جوابات کیے ہیں، اب کچھ آگے کرنا ہے، تو آپ میری طرف دھیان دیجیے۔ راتھ یُس تۄہہِ مۄکلووُ سوالن ہٕنٛدۍ جواب لیکھِتھ، اَمہِ برٛونٛہہ کُن پکو أسۍ، تِکیٛازِ تُہۍ ہیٚچھِو اَمہِ سۭتۍ، اَمہِ سۭتۍ گژھیو تۄہہِ مہارت۔ مگر تُہۍ کٔرۍزیو گرِ یہِ لیکھان پانہٕ تہِ، ییٚتٮ۪تھ سمجھ یی نہٕ وَنُن گژھِ۔ مثال دیکھ کر خالی جگہیں پُر کیجیے۔ یہِ چھُ تُہٕنٛزِ کِتابہِ منٛز اکھ سوال دِتھ، مثال دیکھ کر، ییٚتہِ کانٛہہ سا مثال چھُ اورٕ دِتھ، یِتھَے کٔنۍ کٔرِو سا تُہۍ تہِ۔ اَتھ کُن گۄڈٕ وٕچھِو مثال کیٛاہ چھِ دِتھ، تَمی حساب کٔرِو تُہۍ سوال ییٚمیُک یہِ حل۔ بڑٕ اصل چھُ یہِ۔ کشمیر، کشمیری۔ کشمیریُک معنی گوٚو کشمیر کا رہنے والا۔ کشمیر، کشمیری، کشمیر کا رہنے والا۔ اَسہِ چھُ وۄنۍ بۄنہٕ کَنہِ دِتھ عجم، ڈیش ڈیش۔ عجمس لیکھو أسۍ یِتھَے کٔنۍ عجمی، عجم، عجمی، عجم کا رہنے والا۔ بھارت، بھارتی، بھارت کا رہنے والا۔ امریکہ، امریکی، امریکہ کا رہنے والا۔ یہِ چھِ مشق دۄہراوٕنۍ گرِ۔ کشمیر، کشمیری، کشمیر کا رہنے والا۔ عجم، عجمی، عجم کا رہنے والا۔ بھارت، بھارتی، بھارت کا رہنے والا۔ امریکہ، امریکی، امریکہ کا رہنے والا۔ یِتھَے کٔنۍ چھُ پتہٕ برونٛٹھ کُن تۄہہِ چیٖن، چیٖنی، چیٖن کا رہنے والا۔ ایران، ایرانی، ایران کا رہنے والا۔ یِم ییٚلہِ تُہۍ لیکھِو، تۄہہِ روزیو پانَے یاد۔ بیٚیہِ گژھیو تۄہہِ ذہنَس منٛز۔ چیٖنی چھِ وَنان تَس، یُس زَن چیٖنُک روزَن وول آسہِ۔ ایرٲنی چھِ وَنان تَس، یُس ایرانُک روزَن وول آسہِ۔ امریکی چھِ وَنان تَس، یُس امریکہُک روزَن وول آسہِ۔ کشمیری چھِ وَنان تَس، یُس کشمیٖرُک روزَن وول آسہِ۔ لہذا سمجھزیو اَصٕل پٲٹھۍ تہٕ یہِ سوال ہن کٔرۍزیو پننہِ کاپی پٮ۪ٹھ، پتہٕ کٔرۍزیو یاد، اگر اَتہِ کینٛہہ مُشکِل گژھِ، تیٚلہِ گژھِ وَنُن۔ بیٛاکھ چھُو تۄہہِ ژوٗرِم سوال یِوان، مثال دیکھ کر واحد سے جمع بنائیے۔ مثال دیکھ کر واحد سے جمع بنائیے۔ دَپان مثال وٕچھِو سا، پتہٕ بنٲیِو تُہۍ واحد جمع۔ تۄہہِ برونٛٹھ کَنہِ چھِ مثال تُہٕنٛزِ کِتابہِ پٮ۪ٹھ، اَتھ چھِ ڈَبہٕ بنٲیِتھ، اَتھ چھُ لیکھِتھ پٮ۪ٹھ کَنہِ واحد تہٕ جمع۔ واحد چھُو تۄہہِ ووٚنمُت مےٚ، واحد چھِ وَنان أکِس، جمع چھِ وَنان ییٚلہِ اَکہِ کھۄتہٕ زیادٕ آسہِ۔ سُہ چھُو تۄہہِ ٹھیٖک پٲٹھۍ یاد، لڑکا، لڑکی، لڑکا، لڑکے، لڑکی، لڑکیاں۔ یِتھَے کٔنۍ چھُ باقٕے لفظ تہِ۔ وۄنۍ یَتھ کِتابہِ منٛز چھِ أمۍ مثال دِژمٕژ أمیٖر۔ أمیٖر گوٚو گُزار وول نفر۔ أمیٖرَس کیٛاہ سا چھُ جمع؟ أمیٖر، اَمیُک جمع گوٚو اُمرا۔ غریٖب، اَمیُک جمع گوٚو غُربا۔ رئیس، اَمیُک جمع گوٚو روسا۔ جاہل، اَمیُک جمع گوٚو جہلا۔ ادیب، اَمیُک جمع گوٚو ادبا۔ شاعر، اَمیُک جمع گوٚو شعرا۔ واحد جمع چھُو تۄہہِ کَرُن، ٹھیٖک پٲٹھۍ تھٲیزیو تُہۍ یاد۔ مثال چھُ اورَے دِتھ، أمیٖر گوٚو اُمرا، غریٖبَس یی غُربا، رئیسَس یی روسا، جاہلَس یی جہلا، ادیٖب یُس زَن چھُ، اَتھ گوٚو ادبا، شاعر یُس چھُ، اَتھ یی شعرا۔ یہِ تھٲیزیو تُہۍ لیکھِتھ، یِم چھِ بَڑٕ اَہَم تُہٕنٛدِ زِندگی ہِنٛدِ خٲطرٕ۔ اَمہِ پَتہٕ چھُ سوال نمبر 5 تُہُنٛد یِوان، پانچواں سوال اب آتا ہے۔ اچھا سوال ہے، سمجھنے کی کوشش کریں آپ لوگ۔ رشید نے کھانا کھایا۔ سرینگر خوبصورت شہر ہے۔ قلعہ باہو جموں میں واقع ہے۔ رشید نے کھانا کھایا، ایک جملہ ہے یہ۔ سرینگر خوبصورت شہر ہے، وہ دوسرا جملہ ہے۔ قلعہ باہو جموں میں واقع ہے، تیسرا جملہ ہے۔ اوپر دی گئی مثالوں میں، یُس زن ہیٚرِ کنہِ چھُ مثال دِتھ، رشید نے کھانا کھایا، سرینگر خوبصورت شہر ہے، قلعہ باہو جموں میں ہے، اتھ منٛز چھُ آمُت چُننہٕ۔ کیٛاہ کیٛاہ آو امہِ منٛز نٮ۪بر؟ رشید، کھانا، سرینگر، قلعہ باہو اور جموں، ایسے الفاظ ہے۔ یعنی ہیٚرمِس جملس منٛز چھُو تۄہہِ رشید نے کھانا کھایا، اتہِ کوٚر اسہِ رشید الگ۔ یِتھے کٔنۍ کوٚر کھانا، یہِ ہسا چھُ غذا کھٮ۪وان، کوٚر اسہِ کھانا تہِ الگ۔ سرینگر، یہِ ناو تہِ کوٚر اسہِ الگ۔ اچھا، قلعہ، یہِ تہِ کوٚر اسہِ الگ۔ باہو، یہِ تہِ کوٚر اسہِ الگ۔ جموں، یہِ تہِ کوٚر اسہِ الگ۔ ایسے الفاظ ہے۔ یعنی رشید، کھانا، سرینگر، قلعہ باہو اور جموں، یِم چھِ تِتھۍ الفاظ۔ کِتھۍ؟ نام ہیں۔ یِم چھِ ناو۔ رشیٖد چھُ ناو، خانہ چھُ ناو، سرینگر چھُ ناو، قلعہ چھُ ناو، باہو چھُ ناو، جموں چھُ ناو۔ یہ نیم ہے، نام ہے۔ وہ لفظ جو کسی شخص، جگہ یا چیز کے نام کو ظاہر کرتا ہے، اسم کہلاتا ہے۔ وہ لفظ جو کسی شخص، جگہ یا چیز کے نام کو ظاہر کرتا ہے، اسم کہلاتا ہے۔ صُبحس یی تۄہہِ سوال، اسم کسے کہتے ہیں؟ تۄہہِ گژھِ آسُن یاد کوٚرمُت یورٕ، وہ لفظ جو کسی شخص، جگہ یا چیز کے نام کو ظاہر کرتا ہے، اسم کہلاتا ہے۔ اسم کیٛاہ سا گوٚو؟ اسم ہسا گوٚو سُہ یُس کُنہِ جایہِ ہُنٛد، کٲنٛسہِ شخصہٕ سُنٛد، کٲنٛسہِ چیٖزُک ناو آسہِ، تَتھ چھِ وَنان اسم۔ توے چھُ اَسہِ اسی لیے رشیٖد، خانہ، سرینگر، قلعہ، باہو اور جموں اسم ہے۔ یِم زَن ہیٚرِ کَنۍ یِم جملہٕ ترٛےٚ چھِ دِتھ، اَتھ منٛز چھُ رشیٖد، یہِ چھُ ناو، گوٚو اسم، خانہ، یہِ چھُ ناو، گوٚو اسم، سرینگر، یہِ چھُ ناو، گوٚو اسم، قلعہ، یہِ چھُ ناو، گوٚو اسم، باہو چھُ، یہِ تہِ چھُ ناو، یہِ تہِ چھُ اسم، جموں چھُ، یہِ تہِ چھُ اسم۔ یعنی تۄہہِ بَڑٕ اَصٕل پٲٹھۍ گژھِو تۄہہِ سَمجھُن، ناو، کُنہِ جایہِ ہُنٛد ناو، کُنہِ چیٖزُک ناو، کٲنٛسہِ شخص سُنٛد ناو ییٚلہِ آسہِ، تَتھ چھِ وَنان اسم۔ تَوَے اوس اَسہِ ہیٚرِ کَنۍ کٔڑمٕتۍ ییٚمہِ منٛز یِم، کُس کُس سا گوٚو یَتھ جملَس منٛز اسم۔ اگر تۄہہِ کُنہِ تہِ ساتہٕ کانٛہہ وَنہِ یا لیکھُن پیٚیہِ پَگاہ ایٚگزامَس منٛز، ؤنِو سا اسم کیا گوٚو، اسم کیا ہے؟ اسم کی تشریح کیجیے، اسم کی تعریف کیجیے۔ تۄہہِ گژھِ آسُن یاد، اسم وہ لفظ ہے جو کسی شخص، جگہ یا چیز کے نام کو ظاہر کرے، اسے اسم کہتے ہیں۔ تو یہاں پر آپ کی کتاب میں لکھا ہے، وہ لفظ جو کسی شخص، جگہ یا چیز کے نام کو ظاہر کرتا ہے، اسم کہلاتا ہے۔ گوٚو تۄہہِ اسمُک تہٕ آز یہِ کلیئر۔ یِتھَے کٔنۍ پَکو أسۍ برٛونٛہہ کُن، پَتہٕ چھُ اَسہِ بیٛاکھ۔ اکبر روتا ہوا گھر آیا۔ اقبال بہت بڑے شاعر ہیں۔ لداخ پہاڑوں پر واقع ہے۔ دھونی اچھا بلے باز ہے۔ تۄہہِ چھُو سوال دِتھ اَصٕل۔ نیچے دیے جملوں میں سے اسم تلاش کیجیے۔ یِتھ کٔنۍ اَسہِ اورٕ اوس دِتھ، رشید نے کھانا کھایا، سرینگر خوبصورت شہر ہے، قلعہ باہو جموں میں واقع ہے، یِم ٲسۍ ترٛےٚ جملہٕ دِتھ۔ یِمن منٛز کوٚڑ اَسہِ الگ الگ اسم۔ اَتھ منٛز اوس اسم رشید، خانہ اوس اسم، سرینگر اوس اسم، قلعہ اوس اسم، باہو اوس اسم، جموں چھُ اسم۔ تہٕ اسم چھِ تَتھ وَنان یُس زَنہٕ کُنہِ چیٖزُک یا جایہِ ہُنٛد یا شخص سُنٛد ناو آسہِ۔ اَسہِ کوٚر ہیٚرِ کَنۍ الگ، یہِ چھِ مِثال اورَے دِتھ سانہِ سَمجھن خٲطرٕ، تُہٕنٛدِ سَمجھن خٲطرٕ، لہذا کِتابہِ وٲلۍ چھِ بیٚیہِ ترٛےٚ جملہٕ دِتۍ برٛونٛہہ کُن، اَسہِ چھُ اَتھ منٛز کَرُن اسم تلاش۔ وٕچھتو، گۄڈٕنیُک جملہٕ چھُ، اکبر روتا ہوا گھر آیا، اقبال بہت بڑے شاعر ہیں، لداخ پہاڑوں پر واقع ہے، دھونی اچھا بلے باز ہے۔ اگر تۄہہِ اسم آسیو ٹھیٖک پٲٹھۍ تھوٚومُت ذہنَس منٛز، تیٚلہِ ؤنِو تُہۍ گۄڈٕنِکِس جملَس منٛز کُس سا چھُ اسم؟ شاباش، آسان تہٕ سہل چھُ۔ تُہۍ کٔڑِو ییٚمہِ منٛز اکبر گوٚو اَتھ منٛز اسم۔ اچھا، روتا گوٚو اسم، گھر گوٚو اسم۔ یِتھَے کٔنۍ دوٚیِم جملہٕ چھُ، اقبال بہت بڑے شاعر ہیں۔ اقبال چھُ اسم۔ لداخ چھُ بیٛاکھ جملہٕ، لداخ پہاڑوں پر واقع ہے۔ لداخ چھُ اسم، پہاڑ چھُ اسم، دھونی چھُ اسم۔ بلے باز یُس زَن، یعنی کھیلن وول، دھونی، یہِ چھُ دھونی سُنٛد ناو یُس چھُ، یہِ چھُ اسم۔ بلا گوٚو اسم۔ اہم چھُ یہِ، بڑٕ سہل چھُ یہِ۔ اکبر روتا ہوا گھر آیا، اَتھ منٛز چھُ اکبر اسم، روتا چھُ اسم، گھر چھُ اسم۔ اقبال بہت بڑے شاعر ہیں، اَتھ منٛز چھُ اقبال اسم۔ لداخ پہاڑوں پر واقع ہے، اَتھ منٛز چھُ لداخ اسم، پہاڑ چھُ اسم۔ دھونی اچھا بلے باز ہے، دھونی چھُ اسم اَتھ منٛز، بلا چھُ اسم اَتھ منٛز۔ یِم چھِ اَسہِ الگ الگ کَرٕنۍ، اَمہِ سۭتۍ تَریو تۄہہِ فِکرِ اسم کیٛاہ گوٚو۔ صُبحَس گژھِ یہِ یاد کَرُن، پَتہٕ ترٛاوو أسۍ کوسچن یورٕ تہِ۔ بیٛاکھ چھُو تۄہہِ، کھیل کھیل میں ہم اکثر ایسے الفاظ کے جوڑے استعمال کرتے ہیں جو آپس میں متضاد ہوتے ہیں۔ متضاد گوٚو، یہِ ہسا یہِ اپوزِٹ، یہِ گژھِ تھاوُن یاد۔ متضاد، یہِ گوٚو اپوزِٹ، کرٛہُن، اَتھ چھُ سفید۔ یِتھَے کٔنۍ چھُ چاند، اَتھ چھُ سوٗرج، زٔمیٖن چھُ، اَتھ چھُ آسمان۔ یِم چھِ مُتضاد آسان، دائیں بائیں، دٔچھُن تہٕ کھووُر۔ اچھا، سبق انصافس منٛز تہِ چھُو تۄہہِ واریاہ یِتھۍ لفظ دِتھ، لہذا چھِ یِمے لفظ لیکھٕنۍ، تاکہِ تۄہہِ گژھیو کلیئر مُتضاد کیٛاہ گوٚو۔ گورا، أسۍ لیکھو کالا، چھوٹا، بڑا، عجمی، عربی، امیر، غریب۔ گورا، کالا، چھوٹا، بڑا، عجمی، عربی، امیر، غریب۔ یہِ چھِ آسان تُہنٛدِ خٲطرٕ، یہِ چھُنہٕ کانٛہہ مُشکِل قٕصہ کینٛہہ۔ لہذا کٔرِو تُہۍ یہِ ٹھیٖک پٲٹھۍ یاد، تاکہِ تۄہہِ گژھیو نہٕ مُشکِل برٛونٛہہ کُن یہِ حظ یہِ کِہیٖنۍ۔ یِتھَے کٔنۍ بَنٲیِو تُہۍ پانَے بیٚیہِ 8، 10 جُملہٕ، یِم زَن لڑکا چھُ، اَتھ کیٛاہ چھُ اَپوزِٹ؟ لڑکی۔ یِتھَے کٔنۍ ہیٚکِو تُہۍ لیکھِتھ، سفید چھُ، اَتھ چھُ کالا۔ یعنی واریاہ ہیٚکِو تُہۍ لیکھِتھ۔ یہِ لفظ کٔڑِو تُہۍ اَمہِ منٛز، بَنٲیِو، کٔرِو مشق اَمِچ، تاکہِ تۄہہِ گژھیو مہارت لیکھنٕچ زیادٕ کھۄتہٕ زیادٕ۔ زٔمیٖن چھُ، اَتھ چھُ آسمان، سورج، چاند، بہت کچھ لکھ سکتے ہیں آپ۔ بڑا، چھوٹا، لمبا، لمبا گوٚو زیوٗٹھ، چھوٹا گوٚو، یہِ ہسا یہِ ژھوٚٹ۔ یِتھَے کٔنۍ ہیٚکِو تُہۍ بَنٲیِتھ یِم جُملہٕ، تِم گژھن بَناوٕنۍ۔ اِنشاء اللہ صُبحَس سَمکھو أسۍ بیٚیہِ، اِنشاء اللہ۔ خبر کٔژَن۔